السلام علیکم۔ یَکھٕنۍ چھِ سارنٕے خۄش کران تہٕ یَکھٕنۍ چھِ أسۍ واریاہَن الگ الگ سِنٮ۪ن بناوان، جیسے ماز یَکھٕنۍ، کۄکَر یَکھٕنۍ یا وانٛگَن یَکھٕنۍ یا اَلہٕ یَکھٕنۍ۔ تہٕ آز بناوو أسۍ ٲلوٕ یَکھٕنۍ۔ یہِ چھِ تِمَن باپَتھ یِم زَن نہٕ ماز یَکھٕنۍ چھِ کھٮ۪وان کینٛہہ۔ تۄہہِ وۄنۍ یہِ یَکھٕنۍ ضروٗر پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نی یَتھ ٹوٗکرِ منٛز 700 گرام یِم لۄکچہِ لۄکچہِ ٲلوٕ۔ ٲلوٕ چھَنہٕ زیادٕ بَجہِ نِنۍ کینٛہہ، ییٖژاہ ٲلوٕ لۄکچہِ آسَن تیٖژاہ بَنہِ اَسہِ یَکھٕنۍ اَصٕل۔ تہٕ ٲلوٕ تھاوو أسۍ پیٖلرٕ سۭتۍ زٕلِتھ تہٕ چھَلہوکھ أسۍ یِم بیٚیہِ۔ یَپٲرۍ زول مےٚ گیس تہٕ گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ کھوٚل کھوٚل بانہٕ تہٕ یَتھ منٛز ترٛاوو أسۍ تِلَس زٕ کرٛٮ۪نٛڈ۔ ییٚتٮ۪ن چھُس بہٕ کَران یہِ پھل تیٖل استعمال۔ تیٖل کاڑو أسۍ تیُت کال یوٗت کال نہٕ یَتھ یورٕ دُہ نیرِ، تہٕ دُہ نیٖرِتھ ترٛاوو أسۍ یِم سارے ٲلوٕ ییٚتھۍ منٛز تہٕ یِم تَلہوکھ أسۍ۔ یِمَن دِمو أسۍ تٔلِنۍ تیُت کال یوٗت کال نہٕ وۄنۍ یِم وۄزجہِ گژھن۔ یِم گژھن پوٗرٕ وۄزجہِ گژھنہِ، پوٗرٕ تَلنہٕ یِنۍ۔ أسۍ ہٮ۪کو ییٚتٮ۪ن ٲلوٕ سِیِتھ تہِ تہٕ پَتہٕ تَمہِ پَتہٕ تٔلِتھ، مگر پَتہٕ چھُ پاکھ دِنہٕ سۭتۍ تَتھ زیادٕ برٛس گژھان۔ تَوَے کَرِ مےٚ یِم سِونٕے استعمال تہٕ گیس کَرو أسۍ وۄنۍ بنٛد، أسۍ تھاوو یہِ سایڈَس کُن۔ تہٕ یَپٲرۍ نیوٗ مےٚ ترٛاموٗ دیٖچَس منٛز یہِ 1 لیٖٹر زامہٕ دۄد۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ زامہٕ دۄدَس منٛز 1.5 چمچہٕ یہِ نوٗن۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، کَم زیادٕ، تُہۍ ترٛٲیِو تَمی حِساب۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ منٛز یِم 2 چمچہٕ تیٖل، یہِ چھُس بہٕ رِفاینڈ تیٖل ییٚتٮ۪ن استعمال کَران۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ پھٕٹرٲوِتھ ٹھوٗل اَکھ، اَمہِ سۭتۍ چھُنہٕ پَتہٕ یہِ دۄد پھٹان کینٛہہ۔ تہٕ بانہٕ ییٚتٮ۪ن چھونٛپ تہٕ ییٚمہِ چھانٛپہِ سۭتۍ دِمو أسۍ یَتھ چھۄکھ۔ یَتھ چھُ صحیح پٲٹھۍ چھۄکھ دیُن، یِتھ کٔنۍ أسۍ زامہٕ دۄد لٔسۍ چھِ بَناوان، پَتہٕ چھۄکھ دِوان۔ بِلکُل چھُ یہِ تیار کَرُن۔ اَمہِ پَتہٕ زول مےٚ بیٚیہِ گیس تہٕ گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ دیٖچہِ وٲر تہٕ یَتھ دِمو أسۍ لگاتار وۄنۍ کھَلَن کھَلَن، یوٗت کال یَتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ گرٛٮ۪کھ آیہِ یَتھ تہٕ گرٛٮ۪کھ دِنَس تامَتھ گژھِ نہٕ یہِ پھَٹُن کینٛہہ۔ وٕچھِو حظ، دۄد پھوٚٹ تہِ نہٕ کِہیٖنۍ۔ یَتھ گرٛٮ۪کھ یِتھ تھاوو أسۍ 1-2 مِنٹَن ییٚتھۍ گیسَس پٮ۪ٹھ یہِ لوٚتُے، یُتھ یَتھ گرٛٮ۪کہٕ زٕ ژور یِن۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ زامہٕ دۄد یِمَن ٲلوَن سۭتۍ، یِم اَسہِ تیار آسہٕ تھامژٕ گۄڈٕنٮ۪تھٕے کٔرِتھ۔ تہٕ اَتھ دیٖگچہِ وارِ منٛز ترٛاوٕ بہٕ آبہٕ قطرٕ اوٚڑ تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ دۄدَس سۭتۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ بوٚڑ ہیوٗ اَکھ آبہٕ کپ یَتھ اوٗرۍ، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ دالچیٖن پیوٗنٛت اَکھ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ شےٚ اوٗرۍ، بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ ترٛےٚ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن یِم مرژٕ پھٔلۍ پانٛژھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ بٕڈ ٲل اَکھ زٕ۔ اگر نہٕ بٕڈ ٲل آسَن تہٕ مےٚ چھُ یہِ بٕڈ ٲل پاوڈر، بہٕ ترٛاوٕ یہِ اوٚڑ چمچہٕ یَتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ ہوٚکھ پُدنہٕ، چھُ پُدنہٕ اَسہِ ہوٚکھ پاوڈر بنٲومٕژ اَتھ، 1 چمچہٕ ترٛوو مےٚ یہِ لۄکٹُے۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پاوڈر 1 چمچہٕ تہٕ بٲدیان پاوڈر 1 چمچہٕ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ اَکھ خاص چیٖز بیٛاکھ، سُہ گوٚو یہِ رُہَن۔ بہٕ ترٛاوٕ یَتھ یہِ رُہَن پیسٹ 2 چمچہٕ تہٕ اَمہِ پَتہٕ رَلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ یَتھ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ 20 ٹُو اوٚڑ گھنٹہٕ تیار۔ 20 ٹُو اوٚڑ گھنٹہٕ گٔژھِتھ چھِ سٲنۍ یَکھٕنۍ وۄنۍ تیار۔ وٕچھِو حظ، یہِ چھِ مۄٹیمٕژ تہٕ ٲلوٕ تہِ آسَن سیٚنیمٕژ، یہِ تہِ ہاوو بہٕ تۄہہِ وٕنۍ۔ زبردست یَکھٕنۍ بَنے اَسہِ۔ تَلہٕ تھوٚو مےٚ وۄنۍ گیس بنٛد تہٕ مےٚ اوٚن یہِ شیٖشوٗ بانہٕ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ ٲلوٕ یَکھٕنۍ وۄنۍ۔ وٕچھِو حظ، کہِ زبردست یَکھٕنۍ بَنے اَسہِ، ماشاء اللہ۔ تہٕ رَس تہِ ترٛاوہوس، کیٛازِ اَتھ چھُ رَسٕے زیادٕ مَزٕ لَگان۔ زبردست، ماشاء اللہ۔ چمچہٕ سۭتۍ ہاوٕ بہٕ تۄہہِ یہِ ٲلوٕ کِژھ چھِ سیٚنیمٕژ۔ وٕچھِو حظ، تٔتِس تٔتِس بَتَس سۭتۍ کھٮ۪مہون أسۍ یہِ تٔژ تٔژ یَکھٕنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ ٲلوٕ یَکھٕنۍ پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔